اَسہِ مۄکلو پٔرِتھ یہِ چیپٹر، ٹھیٖک چھا؟ For God's sake, hold thy tongue، یہِ مۄکلو اَسہِ پٔرِتھ۔ آز کرو أسۍ اَمِکۍ کوسچن، ٹھیٖک چھا؟ أسۍ کرو اَمِکۍ کوسچن۔ اَتھ چھِ گۄڈٕنیُک یُس زَن اَتھ کوسچن چھُ، اَتھ چھِ پانٛژھ پارٹ۔ أسۍ کرو آز، اَتھ چھِ سَتھ پارٹ۔ أسۍ کرو، وٕچھو أسۍ کٔژ ہٮ۪کو آز کٔرِتھ۔ گۄڈٕنیُک پارٹ چھُ اَمیُک، What do the Quran and the tradition of Prophet صلی اللہ علیہ وسلم tell us on backbiting and scandal mongering? وٕچھِو، اَسہِ پوٚر اَتھ منٛز سکینڈل مونگرِنگ تہِ کیٛاہ گٔے، بیک بایٹِنگ تہِ کیٛاہ گٔے۔ یہِ پوٚر نہٕ اَسہِ لیسنَس منٛز۔ یعنی اَسہِ وٕچھ کہِ یِم چھِ تِم زٕ اِوِل، تِم زٕ بٔڑۍ گۄناہ۔ پرٛٮ۪تھ کُنہِ مذہبَن چھِ یِمَن ہٕنٛز مذمت کٔرمٕژ۔ اور اَسہِ تہِ پَزِ پَنُن پان یِمو نِش دوٗر تھاوُن۔ اَسہِ چھُ گۄڈٕنِکِس اَتھ سوالَس منٛز وَنُن، گۄڈٕنیُک کوسچن چھُ اَسہِ وَنان، تُہۍ ؤنِو سا، قرآن تہٕ بیٚیہِ پرٛافِٹ، یعنی پیغمبر صلی اللہ علیہ وسلم، کیٛاہ چھُ اَسہِ وَنان بیک بایٹِنگ مُتعلق یا سکینڈل مونگرِنگ مُتعلق، بیک بایٹِنگ مُتعلق؟ کیٛاہ چھُ قرآنُک فرمان، کیٛاہ چھُ نبی صلی اللہ علیہ وسلم سُنٛد فرمان، تِم کیٛاہ چھِ فرماوان؟ اَسہِ لیوٚکھ اَتھ answer, Both the Quran and the traditions of the Prophet صلی اللہ علیہ وسلم condemn and criticize backbiting and scandal mongering. یعنی یہِ پوٚر اَسہِ یَتھ لیسنَس منٛز تہِ کہِ اللہ تعالیٰ تہِ اور اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم اور قرآنِ مجیٖد، یِم سٲری چھِ کران زبردست مذمت، زبردست کرٹیسائز سکینڈل مونگرِنگ یا بیک بایٹِنگ ہٕنٛز تہِ، دُشوَے ہٕنٛز، ٹھیٖک چھا؟ یعنی قرآنَس منٛز تہِ چھِ اَمِچ زبردست ممانعت آمٕژ کرنہٕ اور حدیثَس منٛز تہِ چھُ آمُت وننہٕ کہِ اَسہِ پَزِ نہٕ کٲنٛسہِ ہٕنٛز چُغلۍ کھیٚنۍ کینٛہہ، اَسہِ پَزِ نہٕ کٲنٛسہِ ہٕنٛز غٲبت کَرٕنۍ کِہیٖنۍ، یا اَسہِ پَزِ نہٕ کٲنٛسہِ ہاس لاگٕنۍ کِہیٖنۍ۔ یِمَن چیٖزَن ہٕنٛز آمٕژ چھِ زبردست ممانعت کرنہٕ۔ The Quran curses such people and the Prophet صلی اللہ علیہ وسلم compares them to a person eating the flesh of his dead brother. یہِ تہِ پوٚر اَسہِ اَتھ سبقَس منٛز کہِ قرآن پاک چھُ تِمَن لُکَن، یِم سکینڈل مونگرِنگ منٛز مُلوث آسَن، یِم بیک بایٹِنگ منٛز مُلوث آسَن، تِمَن چھُ قرآن لعنت کران، ملامت کران۔ اور نبی صلی اللہ علیہ وسلمن فرمو کہِ یُس شخص بیک بایٹِنگ چھُ کران، سُہ ہسا چھُ، تٔمۍ سٕنٛز تشبیہ ہسا چھِ تٔمۍ سٕے اِنسان سٕنٛز، یُس پننِس، کیٛاہ؟ ویری گُڈ، یُس پننِس مامتِس بٲے سُنٛد ماز آسہِ کھٮ۪وان۔ بیٛاکھ پارٹ چھُ، What do the Gita and the Bible tell us on backbiting? یعنی مےٚ ووٚن تۄہہِ گیٖتا، گیٖتا کَمہِ مذہبٕچ مُقدس کِتاب چھِ؟ ویری گُڈ، کَمہِ مذہبٕچ؟ ہِندوٗ مذہبٕچ مُقدس کِتاب۔ یِتھَے پٲٹھۍ بایبل کَمہِ مذہبٕچ مُقدس کِتاب چھِ؟ ویری گُڈ، عیٖسٲیی مذہبٕچ، کرسچن، یُس زَن کرسچن مذہب چھُ، تِہٕنٛز مُقدس کِتاب چھِ بایبل، یا یَتھ أسۍ بیٛاکھ ناو تہِ وَنان چھِ اِنجیٖل۔ ٹھیٖک چھا؟ اَسہِ چھُ وَنُن، تُہۍ ؤنِو سا، گیٖتا تہٕ بایبل کیٛاہ چھُ وَنان بیک بایٹِنگ مُتعلق؟ ٹھیٖک چھا؟ اَسہِ لیوٚکھ answer, The Gita says that a person who is free from backbiting is pure and free from fear. Gita, یُس زَن ہِندٮ۪ن ہٕنٛز مُقدس کِتاب چھِ، یہِ چھُ وَنان، سُہ شخص یُس بیک بایٹِنگ آسہِ نہٕ کران کینٛہہ، سُہ شخص ہسا چھُ صاف دِل، بیٚیہِ ہسا چھُ سُہ فری فرام فِیر، تٔمِس چھُنہٕ کانٛہہ خوف، کانٛہہ ڈر آسان کِہیٖنۍ تہِ۔ The Bible says that a person who does not make an error is a perfect man. اور بایبل چھُ وَنان، سُہ شخص یُس نہٕ گۄناہ کرِ کینٛہہ، مُکمل اِنسان، اَصٕل اِنسان ہسا چھُ سُے، پٔرفیکٹ اِنسان ہسا چھُ سُے۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ question, What do the Granth Sahib and Lord Buddha tell us on backbiting? Granth Sahib, Granth Sahib کَمہِ مذہبٕچ مُقدس کِتاب چھِ؟ ویری گُڈ، سِکھ مذہبٕچ مُقدس کِتاب۔ اور یِتھَے پٲٹھۍ چھُ لارڈ بُدھا، بُدھ اِزمُک یِم زَن بُنیاد ترٛوومُت چھُ دُنیاہَس منٛز۔ اَسہِ وَنُن چھُ تِم کیٛاہ وَنان، لارڈ بُدھا کیٛاہ چھُ وَنان، گرٛنتھ صاحب کیٛاہ چھُ وَنان بیک بایٹِنگ مُتعلق۔ اَسہِ لیوٚکھ، Granth Sahib says that a backbiter carries the great burden of sins. یُس ہسا بیک بایٹر چھُ، پٔتۍ کِنۍ چُغلۍ کھٮ۪نہٕ وول چھُ، یہِ ہسا چھُ تیُتھُے، یہِ ہسا چھُ پکناوان پننٮ۪ن گۄناہن ہُنٛد بوج پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ یہِ چھُ وَنان گرٛنتھ صاحب۔ Lord Buddha in his Eightfold Path says that one requires living a life based on the right speech۔ یعنی یِتھَے پٲٹھۍ چھُ بُدھ مذہبُک بٲنی لارڈ بُدھا وَنان کہِ یُس، یعنی اَسہِ ہسا پَزِ ہمیشہِ پوٚز وَنُن۔ أسۍ تھاوو ژھٔٹِس منٛز یاد کہِ سُہ چھُ وَنان اَسہِ ہسا پَزِ ہمیشہِ وَنُن پوٚز۔ اَسہِ ہسا پَزِ نہٕ کٲنٛسہِ مُتعلِق تہمت، کٲنٛسہِ ہٕنٛز غٲبت، کٲنٛسہِ ہٕنٛز ٲب چینی، کٲنٛسہِ ہاس وغیرہ، یِم چیٖز پَزَن نہٕ اَسہِ کَرٕنۍ کینٛہہ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ question, Why did the servant of Rabbi Simon bring tongues both the times? یعنی اَسہِ پوٚر یَتھ سبقَس منٛز، ربی سایمَنَن ییٚلہِ پنٛنِس نوکرَس ووٚن، "ژٕ گژھ مارکیٹ، تَتہِ اَن کانٛہہ اَصٕل چیٖز"، تٔمۍ کیٛاہ أنۍ تورٕ؟ Very good. ییٚلہِ ووٚننَس، "گژھ ژٕ اَن کانٛہہ خراب چیٖز"، تٔمۍ کیٛاہ اوٚن؟ زٮ۪و۔ اَسہِ ووٚن، تٔمۍ کیٛازِ، ربی سایمَن سٕنٛدۍ سٔروَنٹَن، تٔمۍ سٕنٛدۍ نوکرَن کیٛازِ أنۍ دُشوَے لَٹہِ زٮ۪و؟ ییٚمہِ ساتہٕ سُہ اَصٕل اَننہِ گوٚو، تَمہِ ساتہٕ تہِ أنۍ تٔمۍ زٮ۪وٕے۔ ییٚمہِ ساتہٕ سُہ خراب اَننہِ گوٚو، تَمہِ ساتہٕ تہِ أنۍ تٔمۍ زٮ۪و۔ اَتھ کیٛاہ اوس وجہ؟ اَسہِ لیوٚکھ اَتھ، Rabbi Simon's servant brings tongues both the times because it is only the tongue that issues the good and the bad. یعنی تٔمۍ اَنہِ دُشوَے لَٹہِ ٹنٛگ۔ ییٚمہِ ساتہٕ اَصٕل اوس اَنُن، تَمہِ ساتہٕ تہِ أنۍ تٔمۍ زٮ۪و۔ ییٚمہِ ساتہٕ خراب اوس اَنُن، تَمہِ ساتہٕ تہِ أنۍ تٔمۍ زٮ۪و۔ وجہ چھُ یِہوٚے، یہِ چھِ زٮ۪وٕے۔ یعنی یہِ چھِ زٮ۪وٕے یُس زَن اَصٕل تہِ چھِ وَنان، یُس زَن خراب تہِ چھِ وَنان۔ اگر أسۍ اَصٕل پٲٹھۍ پَنٕنۍ زبان استعمال کَرو، اَصلٕے وَنو۔ اگر أسۍ غلط اندازَس منٛز پَنٕنۍ زبان استعمال کَرو، فتنہٕ فساد وۄتھن دُنیاہَس منٛز، لڑایہِ جھگڑٕ گژھن دُنیاہَس منٛز۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ، Why did Rabbi Simon invite his disciples for a meal? ربی سایمَن کیٛازِ کٔر پنٛنٮ۪ن پیروکارَن، پنٛنٮ۪ن ڈِسپٕلزَن یا یِمَن أسۍ وَنو کٲشِر پٲٹھۍ پنٛنٮ۪ن چیلَن کیٛازِ کٔر تٔمۍ دعوت؟ کیٛازِ کٔر تٔمۍ دعوت؟ Rabbi Simon invites his disciples for a meal to tell them about the advantages of a soft tongue. یعنی سُہ اوس یَژھان پنٛنٮ۪ن تِمَن پیروکارَن ہیٚچھناوُن کہِ اگر ہسا أسۍ پَنٕنۍ زبان قابوٗوَس منٛز تھاوو، پنٛنہِ زبٲنۍ سۭتۍ اَصٕل کلام کَرو، بہتریٖن کلام کَرو، یہِ کوٗتاہ چھُ سانہِ خٲطرٕ فٲیدٕ منٛد۔ سُہ اوس تِمَن یَژھان زیٚوِ ہٕنٛز سافٹنٮ۪س ہیٚچھناوُن۔ ٹھیٖک چھا؟ آز گوٚو یُتُے۔